बात है, लेकिन सुगना शो तत्गना शु शरीक मनन एम सुन बाप सो एम सुन वाले यन एम सिंह निखुक बर वक्त तलाश कर ठीक है इतने पर्टन यस बालिका कोर अल्लाह रब्बुल इज्जत बचाएं पनाह दें रब्बुल इज्जत पर्ते किस इंसानस यस बालिका कोर गुनाह करे बद करी उन गुनाह अल्लाह रब्बुल इज्जत करें पर्दे तमिस शुस गुनाह रिश्ती लेकिन सु गुनाह शो तमिस मिस वालिदस एस कि तो ऐसे बुजुमत अमे अलाव शु ब्याक सही हदीस इतमज आकाईद आलम सल्लल्लाहु अलैहि वसल्लम फरमो फरमानुक मफहूम शु केंसन चीजन मज गसे जल्दी कर अगो जनाज बगई नमाज इने इमसा नमाज वक्त वोत تعجیل کریں گے نماز ادا کرنا پرارون چھنے کیتے پڑھ جنازہ استیار پرارون چھنے کے جنازہ شکر ادا کرنا کیتے پڑھ ترین چیز اچھے حضرت علی رضی اللہ تعالی عنہ روایت کرنا ات حدیث پاکس مفہوم جس بودے عرض کرنا چونکہ مذکر اشارہ مجلس منچ وچنس تے آسا آداب کیا وچنس تے آداب ہاں اک پٹ وچن گو اپ ترمذی شریف کی حدیث پاک اس منچ حدیث پاک مفہوم سمائل فیس تھے وچ کس مسلمان بوئس کو وچن تاکہ یہ گش خوش اس ایم ایس سمائل فیس تھون ولس خاطر صدقہ بن ترمذی شریف حدیث پاک اب دیکھو مشو سفر پہ ون واریہ کر واریہ شسبا مطلب پریشان اس مجالس مشو اسن بہنو کا گھر کیسے نو وطن نو وچن نو کلام کرن کو ایشو تو ہی بھوانا کریٹیسائز کر اشو سارے مسلمان الا ماشاءاللہ اکثریت اس یہ حال عرب اجاج اسلام میں فالو کرن بیا بون اسلام مگر فالو کرنے کے بون شریعت مگر فالو کرنے کے فالو کے بیا کرنا مولوی شمن مرس پر بیا مولوی کو کھڑا ہے نہ اس نمبر برداشت ہے مشن یوں سی نہیں تو دوستو بھائی بن کے زندگی جیا کر کرم مجھ اشارہ چکی نشن اندر روزن زیادہ وقت اس کے مجھ کرم اشارہ مجلس ملچ وچنس آدھا کیا وچنس تے آدھا کتھن سن کتھے تو بس عرض کرم تو یہ زہدی سی پاک کرنے تو عرض اکیوک مفہوم چو بالگ لڑکت بالگ پور کری گونا ناؤزو بلنا تو گونا چو تینس والدستی کیز تیم کیز کرنے تیمن بھر وقت نکاہ اتے پٹن پور میں یہ حدیث پاک پاک مفہوم تو عرض تریم چیز اگو نماز بیگو جناز تریم چیز گو اللہ کور واتی نکھانے نے بالگا گیا آقا علیہ السلام فرمو انس کریم نکھا سمز جلدی قرآن کریم کس میں مقام تا یہ سو بیان کروں ات مقام اس میں شو اللہ پاک نکہش ترغیب دیوان انہیں نکہ سپٹ ابار نکہ کر لیا اب دیکھو نا آج کچھ نکہ کر لیا تو یہ سو سری گمیت حیران سریش نکہی کرا مولی سب کیا وانا آج کچھ نکہ کر لیا سنو اشمنا ساری نکاح چھو سنت سنت یہ مان اکس امتی سند ایم پول سنت تیلی یہ سو محض سنت آتا
محسوس لیکھت خاندان
ییٚمہِ ساتہٕ حظ تۄہہِ أمِس ووٚنوٕ دٔریاوَس منٛز بہٕ کٔمۍ سوٗزُس، تَمہِ ساتہٕ ٲسٕس بہٕ تہِ بوزان، بہٕ سونے گرٕ واجہِ، اَسے وارٕ کارٕ بَچہِ چھِ، یِم چھِ سٲری، تہٕ تۄہہِ کیٛاہ ووٚنوٕ یہِ؟ یِمو دیُت جواب، فرمونَس اگر بہٕ پَنٕنہِ خٲہِش آسہٕ ہا پَنٕنہِ گَرواجہِ نِش آرام کَران تیٚلہِ گٔیو مےٚ کوٚر آرام، مےٚ نَسا چھُ نِکاح پٮ۪ٹھ وٕنیُک تانۍ خٲہِشی ٲسمٕژ کہِ بہٕ کَرٕ صحبت یا بہٕ کَرٕ پَنٕنہِ گَرواجہِ نِش آرام، بہٕ ییٚلہِ تہِ گَرواجہِ نزدیٖک اوس بہٕ گوس یہِ زٲنِتھ کہِ مُصطفیٰ کی سُنت ہے، بے شک سبحان اللہ، پَنٕنہِ نفسہِ کہِ حَجہِ خٲطرٕ گوس نہٕ بہٕ کیٚنٛہہ، اِس کو کہتے ہیں سُنت پر عمل کرنا، ہم نے بس نام سنا ہے سُنت کا، سنت کا کام ہمیں پتا ہی نہیں ہے، اس کی ہوا تک نہیں لگی ہے۔ تو دوستوں بہٕ چھُس عرض کران، اللہ پاک چھُ قرآن کریمس منٛز بیان فرماوان، بسم اللہ الرحمن الرحیم، وانکحوا الایاما منکم والصالحین من عبادکم وامائکم، چونکہ اگر یہ ان کلمات کھولو تفسیر رنگس منٛز تیٚلہِ لگہِ واریاہ زیادٕ وقت، اتھ منٛز چھُ چاہے غلام آسہِ، چاہے کنیز آسہِ، چاہے کوٗر آسہِ، چاہے لڑکہٕ آسہِ، یِم تِہنٛدۍ اولیاء آسن، اولیاء گوٚو ذِمہٕ دار، والِد آسہِ یا بیٚیہِ کانٛہہ آسہِ ذِمہٕ دار، تِمنٕے چھُ اللہ پاک فرماوان یِمن کٔرِو نِکاح، امر اللہ رب العزت فرمایا یمن کریو نکاح، ان یکونوا فقراء، اگر یم نکاح کرن برون فقراء، فقیر چھِ ونان شریعتس منٛز، تٔمِس فقیر چھِ اکھ ٹرم اسلامک فقس منٛز، اکھ اصطلاح، یُس اسلامک فقہٕچ ٹرمینالجی چھِ تتھ منٛز چھِ اکھ ٹرم فقیر، فقیر چھِ ونان تس یُس نہٕ مالک نصاب آسہِ کینٛہہ، یعنی ییٚمِس نہٕ تیوٗت مال آسہِ کینٛہہ زکات، تِم چھِ ونان شریف فقیر، مسکین گوٚو سُہ، شریعتن مسکین تہِ چھُ ٹرم، جس کے پاس ایک وقت کا کھانا ہے اس کو مسکین کہتے ہیں، تقریباً چھُ ییٚتہِ مسکین کانٛہہ، فقرا چھِ واریاہ، تہٕ اللہ پاک فرماوان اگر یِم نِکاح کرنہٕ برونٛہہ تُہنٛدۍ لڑکہٕ، تُہنٛدِ کورِ، تُہنٛدۍ غلام، تُہنٛز قمیٖز، اگر یِم فقیر آسن، یُغنِہِم اللہ من فضلہ، تُہۍ کٔرِو میٲنِس حُکمس پٮ۪ٹھ عمل، تُہۍ وٕچھِو اللہ پاک سُنٛد فضل، نِکاح کرنہٕ پتہٕ نِکاح بَنہِ بٲیِس، نِکاح بَنہِ وجہ، نِکاح بَنہِ ذٔریعہٕ، نِکاح بَنہِ وسیٖلہٕ، تُہۍ گٔژھِو آوان، تۄہہِ کٔرِو اللہ پاک پنٛنہِ فضلہٕ سۭتۍ مال و دولت سۭتۍ آوان، سروت سۭتۍ آوان، یہِ چھُ قرآن کریم بیان کران، تَمے چھُ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، یِم زَن حضور علیہ الصلوۃ والسلام ہِنٛدۍ گۄڈنِکۍ یار چھِ، افضل البشر وادل انبیاء، تِم چھِ تَمے فرماوان، وٕچھِو تِمو کیٛاہ فرمو، تِمو فرمو رِزق ژھٲنٛڈِو، جوانو غور کٔرۍزیو، تِمو فرمو رِزق ژھٲنٛڈِو نِکاحس منٛز، اللہ، تُہۍ کٔرِو اَتھ جُملس پٮ۪ٹھ غور، یُس لٔڑکہٕ دَپان بہٕ چھُس بیکار بہٕ کیٛاہ نِکاح کَرٕ، ارے بھاے قرآن چھُ وَنان یُغنِہِم اللہ من فضلہ، قرآن پٮ۪ٹھ تہِ چھُے نہٕ ژےٚ یقیٖن، ژٕ چھُکھ أکِس مِنِسٹر سٕنٛز پرٛیس کانفرنس وَنان، أکِس قصاب سٕنٛز پرٛیس کانفرنس وَنان، وۄنۍ سا اگر ییٖتیٛاہ مُلٲزِم، وۄنۍ کَرو أسۍ یِتھ پٲٹھۍ، وۄنۍ کَرو أسۍ یِتھ پٲٹھۍ، یہِ چھُ کلام اللہ، اللہ پاک وَنان یُغنِہِم اللہ من فضلہ، ییٚلہِ تُہۍ یِمن نِکاح کٔرِو اللہ پاک کٔرِو پنٕنہِ فضلہٕ سۭتۍ مال، اور صدیق اکبر فرماوان رضی اللہ تعالیٰ عنہ فرماوان نِکاح سۭتۍ ژھٲنٛڈِو رِزق، مطلب یعنی ییٚلہِ سُہ تُہۍ نِکاح کٔرِو اللہ پاک کٔرِو مالا مالا، اب دیکھیے نا، اسہِ چھُ کٔشیٖر منٛز بُزرگن ہُنٛد ماحول، بُزرگن سۭتۍ چھُس بہٕ وۄتھان بیٚہوان، تِم چھِ دَپان نِکاح کٔرِنۍ یہِ أمِس پھیرِ قٕسمت، تِم چھِ یِتھٕے پٲٹھۍ وَنان نِکاح کٔرِنۍ أمِس پھیرِ قٕسمت، مطلب کیاہ قٕسمت پھیرِ، مطلب یہِ ہسا چھُ قرآن سۭتۍ ثٲبِت، یہِ ہسا چھُ حدیث سۭتۍ ثٲبِت، نِکاح کرنہٕ سۭتۍ چھِ اِنسان سٕنٛدِس رِزقس منٛز وُسعت پٲدٕ گژھان،
حدیث پاکس میں حضرت انس بن مالک رضی اللہ تعالی عنہ حدیث پاکس روایت کریں حدیث پاک مفہوم اس مفہوم عرض کریں آقا علیہ الصلوۃ والسلام فرمو یس یسن چو اللہ پاکس سے ملاقات کرن پاک انہیں یس یسن چو پاک مر یوسیہ سمجھو پاک مرو سکرین سے نکاح سکرین نکاح گو نکویش سرین مال و دولت اس وسعت رزق اس جوانا یہ فکر کریو اور نکویش سرین پاک گچن اس کیا پاک گچن اس بکس کلیس پاک اس منشو حدیث پاک و مفہوم چھو بکرتے عرض آقا یہ دو جہاں صلی اللہ علیہ وسلم فرمان و مفہوم فرموک نکاح کرنا سچو ایکس مسلمان سن نصف دین کا سن مکمل سبحان اللہ کیا نصف دین کا سن مکمل فرموک نصف دین کا سن مکمل کتاب حدیث پاک تی بوجو حدیث پاک مفہوم چھ آقا علیہ الصلوۃ والسلام شروع کرنے سے پہلے آقا علیہ الصلوۃ والسلام نے فرمان کو مفہوم شروع فرمان کو مفہوم با نکاح کو نماز پڑھنے کا خطر کھڑا ایمن نکاح کر مت ٹھیک ہے تا کر کم بنائیں گے سو تو اس تو ہاں یہ نکاح کر سبحان اللہ لباس کھین چین روزن جائے اور یہ تریو حقوق برونٹ خاندان لازمی تو ضروری تو مست تو اول حق سب محبت آپ دیکھیں نا یہ تو چیز بھی اگر وہ تیمز کا اسے بان نکاح اس پر سے چکن سن زیادہ محبت اگر تیمز خاندان میں آسے مند چی شرع مکاری یہ وان مسمن میں شو خاندان میں زیادہ محبت لیکن ارے کون سا ڈاکٹر بول سکتا ہے کون سا سائنٹسٹ بول سکتا ہے کون سا بایولوجسٹ بول سکتا ہے کون سا سائیکالوجسٹ بول سکتا ہے لا مکان شب سوار ارب اجر خدا یار حبیب پروردگار رحمت للعالمین یم سن نات بیان کر بیان صبح قیامت ہی قیامت کس برپا لیکن میرا مصطفیٰ جیسا نہ کوئی اٹھا ہے نہ اٹھ سکتا ہے پوری خدائی ہے اے مصطفیٰ بنایا ہے میرے خدا بے شک بے شک اور صحیح حدیث اس میں شو حضورن چ صحابی عرض کر تاکہ میں بھی تے کہ اس سے سارے کو زیادہ محبت فرمس عائشہ سبحان اللہ بھائی مجلس میں آقا فرما رہے ہیں عائشہ مش پن پر کرم ہے جس سے سارے کو زیادہ محبت سبحان اللہ اس میں کیا شرم ہے یہ حق بنتا ہے بے شک اگر ہم اس خاندانی لباس کا کھنچن تیس اور روز روز جائی تیس خاندار سے محبت آئیس نے حکم لگی محبت چو اول درجہ تھا اول درجہ محبت بے شک تو شا توجہ اش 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 ریوی شو بیان کرن لبن نکر عرض بوانتا ایتا پیٹا ریوی اس ماں آئیس تمسات محسوس گمت کی حضور و پھرمو آئیشہ تو ایشی من گھرک مام لے تم کر بیک سوال تم نہ نہ کر ہر مردوں میں
تو کر زو غور تو شو اللہ پکن دماغ دتم تو چو شعور دمن میں اس پر عرض مرد اچھا حضور فرموش ابوها یا بیگ سوال سن شو ابیها حضور نے فرمان میں سن مردوں میں زیادہ محبت ابو بکر سے تھی کیونکہ حضرت ابو بکر حضرت عائشہ سے باب سو حضور فرمان میں نام میں سن ابو بکر سے زیادہ محبت دل دکھ رکھ نسبت بننے کروائی دی بل فرمان اس میں نے کروائی دی ان مو سبحان اللہ اس سے چم زیادہ محبت یہ دیکھو نا یہ دیکھو بھائی تو دوستو یہ لب با نکاح چن اصل نماز پڑھنا پتہ کھڑا یور گو انہور کھڑا ان میرڈ بوگو سیم سائیڈ کھڑا ان سائیڈ کو ٹائم از کم پانی کا جوان کھڑا ان خان دا دین حقوق چ پورے کرمی ان پر گوئی وین حق اللہ ادا کرنے خاطر کھڑا اللہ اکبر مشر رکعت رکعت تو سوا چونکہ مشن گھر بار میں پیوں نے رن خطر انن کے کھن خطر انن کے چن خطر انن کے لاگ خطر انن کے اس پر بار یمز بانی کس تو گھر گھر سنبھالو من چاہیے مسجد میں چھ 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 کمزور بال اس مس پر مت میں شو رکعت اس رکعت اس یہ می اس رکعت پر نو شو کس رکعت اس شیت رکعت ہم سوا سبحان اللہ شیت رکعت تمی فرموک بود حدیث پاک اس مز فرموک نسب دین چکا سن امیس کنسی مکمل نکاح سے پچو پاکی نسب پت مزیم اس اللہ پاک سن تقوی کرن اختیار خدای اس خود سن تی بنیو مکمل من مسلمان کمپلیت مسلمان کامل مسلمان دوستو میں اس مز ذہن اس مز کہیں میں ہم ساتھ ٹائم ہوش میں رب نانس کرو اجابت قبولیت اچھت کرو دعا مہین اللہ پاک سن توفیق سکت کریم کی حدیث پاک میں مفہوم بیان نکاح شو سو اک ادارہ اش جتمت دین اسلام جناب رسول اللہ صلی اللہ علیہ وسلم یو زب قائم روز ہمیش اور یزن سائن دنیاوی نفع خاطر تشد اخروی نفع خاطر تشد آپ دیکھیں نا کائنات تو گڈ فرشتے شیر نے چوت مو کائنات تو گڈ فرشتے شیر کور تو مو کائنات تو گڈ فرشتے شیر مو تو مو کائنات تو گڈ فرشتے شیر بھیج تو مو کائنات تو گڈ فرشتے جو خاندار تے ہر دے آدم علیہ السلام نا حوا علیہ السلام اور گشوا انڈرسٹینڈ ان ساتھ سرائنا تھا اینڈ گیس جنت کے سب جنت اسلام بچے تو پیدا نہیں ہوں گے تے سن زو گو گو کائنات ابتدائی رشتہ سے لوہی نکا کائنات انتہائی رشتہ سے شروع ہوئی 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 کا یوت مقدس رشتہ سے تمہیں تو فرمان باز بن جاوا رضی اللہ عنہ یہ میاں منصور حضور علیہ السلام کو اس بلائی ماز میں دیوشو اگر اس مز کاش پتا آستا مشن نائے وری مر وری شو منظر پوز ونجو اگر خبر کود بدکار تسو آئیسی مسجد ترائے اعتکاف ترائے قرآن ترائے نماز ترائے سورہ صرف دے آخر کی شو ہے دنیا فرمان معاذ بن جبل اگر میں اپنے پتا سے مشن دہائی گو زندگی غور کر جو ہم سے یہ سمجھ کہ صحابہ کو دین حاصل حضور صلی اللہ علیہ وسلم اشن دین کو سمجھ کے اس کا صحابہ رضی اللہ عنہم اجمعین ارے وہ تو دین کے پہلے راوی ہیں بے شک وہ تو پہلے دین کو حاصل کرنے والے ہیں تم اس کو نہیں دین حاصل کو مدد حضور علیہ الصلوۃ والسلام نے تم سے دین کا ایک قرآن سے یہ قرآن تم سے ہونے صحابہ سنت چی ہے سنت کے کم سونی صحابہ اے حدیث چی ہے حدیث کم سونی صحابہ اے نماز چی ہے نماز کم سونی صحابہ صحابہ چی سر سے دین از کوا تو صحابہ مزدی معاذ بن جبل
تھی اس مگر پتہ لگ مری زند روز پہ کر سہ نکاح سہ نکاح یہ دنیا سے لوگوں نکاح کر اگر مے علم آسی مے چھ دہائی دو زندگی نہ پتہ تیل تہ کر نکاح سبحان اللہ تیل تہ کر نکاح مقام اسلامس نزدیک اللہ پاک بوزن اس نکاح وکس سپوت یمن کرن نیک صالح اولاد یا اللہ آمین اترشنس کرن برکت عطا آمین دینی تہ تو دنیا یا آمین یم بے نکاح چھ نکاح بغیر چاہے کور چاہے لڑکی چھ اللہ پاک کرن تمن ریت پٹ نکو آمین ان وقت نک اللہ آمین ان وقت نک اللہ آمین اور یمن کورن نیائے چھ نقش واسمس نیائے چھ الحمد للہ حمد الشاکرین الحمد للہ بعد الشاکرین الحمد للہ قبل كل شيء والحمد لله بعد كل شيء والحمد لله كما حمده الأنبياء والأصفياء والأتقياء والأولياء والعباد الصالحون والملائكة المقربون والصلاة والسلام على رحمة للعالمين سيد المرسلين شفيع المذنبين أنيس الغريبين راحة العاشقين مفتاح العارفين سراج السالكين مصباح المقربين سيد السكنين نبي الحرمين امام القبلتين وعلى آله الطاهرين الطيبين وصحبه المهديين وعلى من اتبعهم بإحسان الى يوم الدين اشهد ان لا اله الا الله وحده لا شريك له لا ند له لا ند له لا ند له وما مماثل له ونشهد ان محمدا عبده ورسوله وصفي وخليل ونجي وحبيب صلى الله تعالى عليه وعلى آله وصحبه وسلم تسليما كثيرا كثيرا أما بعد فأعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم وآخر الأيام منكم والصالحين من عبادكم وإمائكم إن يكونوا فقراء يغنهم الله من فضله عن عبد الله بن مسعود رضي الله تعالى عنه قال قال رسول الله صلى الله عليه وسلم يا معشر الشباب من استطاع منكم الباءة فليتزوج فإنه أغض للبصر وأحسن للفرج ومن لم يستطف عليه بالصوم فإنه وجاء له رواه المسلم أطر الله مرقده صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين بارك الله لنا ولكم في الآيات وذكر الحكيم ونفعنا إياكم جبار ملك بر رب رؤوف رحيم العلي العظيم الكريم برحمتك يا أرحم الراحمين